سواگت ہے آپ کا آج چاہتا ہم نے کہا کرے یک ناو چھو بزرگ تھی لائک فیمس گاستی کشمیر اسمان نا وہ بات لے کشمیر وہ بن جنت کی پی میں دیکھ ہائے ہیپی برتھ بڑ ماج آسان اکھ ہفتہ ترے اشیرا مرنس گمت پیٹ کیاز یہ فیمس گھنچ کوشش کر بڑ ماجی ٹھیک بہ اکھ ریکویسٹ کر ژ گھس وقت پہ نماز شریف کر قرآن یاد خدایا سہل خدایا عز باللہ من الشیطان الرجیم ہے میانی رسول خدایا ہے ترٹ کونس ہے دنیا ہس پیوان دی دونوں چیزن چھ گسا پاپا چون پاپا تہ ڈون پاپا مگر سہ چھ ونا بٹ بٹ چھ زا بٹ تہ چھ پاپا یہ کس ہیش چھ پاپا ختم دار گۄڈنیتھے ختم دار گوٚو یُتُے یتھ ویٖڈیوس منٛز اگر ویٖڈیو پسنٛد اوس تیٚلہِ کٔرزیو لایک شیر کومینٹ بیٚیہِ کٔرزیو میٲنۍ یوٗٹیوٗب چینل سبسکرایب اگر نہٕ سبسکرایب کٔرو کینٛہہ تیٚلہِ چھُو بیٚیہِ چھِنہٕ یہِ کٲنٛسہِ ہیٹ دِنہٕ خٲطرٕ یہِ چھُ آنلی اینٹرٹینمینٹ خٲطرٕ باقٕے لَو یوٗ آل کیٖپ سپوٹ تھینک یوٗ سو مچ دوستو